مےٚ سۭتۍ چھِ کینٛہہ بَچہِ، یِم چھِ پَران گرٛیٖن لینٛڈ سکوٗلَس۔ مےٚ تہِ چھُ پانہٕ پوٚرمُت گرٛیٖن لینٛڈ سکوٗلَس، تہٕ تَتہِ اوس اَسہِ اُستاد اَکھ، سُہ اوس نثار سَر ناو۔ أکی یہِ چھُنہ یہِ، أکی یہِ مےٚ یہِ بَم یَتھ أسۍ انگریزی پٲٹھۍ چھِ وَنان، اوس سُہ چھُ ہٮ۪وان ژوٚپ اَتھ۔ أسۍ بوزو یِمَن نِش، برادرَس نِش بوزو أسۍ۔ نہ، نہ، تۄہہِ نِش تہِ۔ تۄہہِ چھُو زانٛہہ یہِ ایٚکٕسپیٖریَنٕس کوٚرمُت؟ آ، واریاہ۔ یہِ محبتُک۔ أمِس چھِ زبردست پسنٛد یہِ کار۔ آ، سُہ چھُ ژھٕنان اَسہِ ڈِپریشنَس منٛز حظ۔ ییٚتہِ چھِ أسۍ نفر۔ کَتَتھ چھِ ہٮ۪وان ژوٚپ، کَتَتھ چھِ ہٮ۪وان؟ ژٕ مہٕ پرٛژھٕے۔ کَتَتھ؟ ذرا اَتھٕ سۭتۍ ہاو، اَتھٕ سۭتۍ۔ یہِ گوٚو یہِ۔ أمۍ سٕنٛدِ سۭتۍ پٮ۪ٹھ ہاو، کَتَتھ چھِ ہٮ۪وان؟ أمِس کَتَتھ چھُ دیُتمُت پٔتمہِ پھِرِ؟ یِم کٔرِکھ، یِم چھِ کانٛپنٲومٕتۍ نثار سَرَن۔ سانہِ وِزِ تہِ اوس، ییٚلہِ مےٚ تٔمۍ گۄڈٕنِچ لَٹہِ ژوٚپ ہیوٚت، مےٚ آو نہٕ سَمجھی یہِ کیٛاہ دٔلیٖل چھِ کَران، مطلب، یہِ اِنجَکشَن کیٛازِ کوٚرُکھ؟ مگر پَتہ لٔجِم پَتہٕ، یہِ چھُ ژوٚپ ہٮ۪وان۔ تہٕ مگر سُہ چھُ محبتہٕ سان ہٮ۪وان سُہ، تہٕ تَمہِ سۭتۍ چھُنہٕ زیادٕ لَگان، سُہ چھُ محبتُک ژوٚپ آسان۔ کِنہٕ بھیا؟ نثار سَرَس سۭتۍ گوٚو مَزٕ۔ بس، تۄہہِ رٔٹِو قاسم سر وۄنۍ یَتھ ویٖڈیوَس پٮ۪ٹھ۔ ویٖڈیو بناتے ہیں سکول کے خلاف۔ قاسم سر چھِ زبردست نفر۔ قاسم سر، ہالٹ کریو، ہالٹ۔ بیٚیہِ ڈِپازِٹ وَنیو یورٕ گٔژھتٕے۔ بیٚیہِ وِڈرٛاوَل کر ژےٚ أمِس۔ مےٚ سۭتۍ بھیا کَور۔